گوٚبرٮ۪ن اوسمُت رِزلٹ آز۔ نَے ژےٚ بوٗزتھا یِمن پننٮ۪ن کورٮ۪ن، بیٚیہِ أمِس گوٚبرِس؟ تۄہہِ دَپان ہے لٔج سے بَلاے، حسیٖنیو کورٮ۪و چھُے کوٚرمُت ٹاپ پننِس سکوٗلَس۔ دَپان تِمو چھِ أنۍمَژ بۄہرٮ۪ن ہِنٛز بۄہرِ۔ تَے مےٚ ہے کَریٛاو أمِس بیٚنہِ ہِنٛدِس گٔدرَس فون۔ نہ، یِم کَتہِ چھِ أزِکۍ لٔڑکہٕ پَران؟ یِمَن ہے چھُ ترٛٹھٕے پیٚمٕژ کیٛاہ تام۔ دَپان تٔمِس چھُ پٮ۪نسَل کوٚش تہِ واپسٕے۔ تَے بہٕ ہے منٛدٕ چھیَس پَتہٕ۔ أتھۍ کَریٛاو مےٚ أمِس غنیَس تھی نہ۔ مےٚ دوٚپ، توتہِ ہے آز تھی دَپہِ سُہ چھُ گوٚمُت پاس۔ ہتا ییٚلہِ میٛٲنۍ کوٗر ٲس پَران، تَے اگر ژٕ وٕچھَکھ لٔج سے بَلاے، بہٕ نَے ٲسٕس تھاوان ہونہِ نَس۔ تیٖژاہ ہے ٲسٕس بہٕ تھٮ۪کان میٛٲنۍ کوٗر میٛٲنۍ، مگر پَران تہِ ٲس۔ تیٚلے ٲسٕس بہٕ لَگہِ بَلاے أکسٕے زَنٛگہِ پٮ۪ٹھ نَژان آسان، ییٚلہِ میٛٲنۍ کوٗر ٲس پَران۔ ژےٚ کیٛاہ ہے تِمَن کورِ؟ ہَتَے ساجا، شُکُر ہے تٔمِس رۄبَس کُن، تِمَے چھَم دۄنوَے کورِ پاس۔ اَکھ ہے ٲسٕم پَران ٹٮ۪نتھَس، بیٛاکھ ٲس پَران ٹُوٮ۪لتھَس۔ شُکُر ہے تِمَے چھِ دۄنوَے کورِ پاس۔ تَے اَکھتُے ہے گوٚوُے حبیٖب مِٹھٲے تہِ اَننہِ۔ سُہ ہے آسی اورٕ پَکان۔ دوٚپُن، بہٕ اَنہٕ مِٹھٲے، وۄنۍ اگر اَکٲے نیرِ ہا پاس، بٲگراوہَو نہٕ کینٛہہ تہٕ ٹٮ۪نشَن تہِ اوس نہٕ کینٛہہ۔ وۄنۍ درٛاے دۄنوَے کورِ پاس۔ اَدٕ مِٹھایہِ پھوٚلہ گوٚژھ آسُن، ییٚتٮ۪ن ہمساین ومساین دِمو مِٹھایہِ پھوٚلہ۔ یِتھ پٲٹھۍ چھُ روزان عزتٕے۔ اَہنہِ، ییٚلہِ یِمن درٛاو نا توتہِ یکجہٕے سۭتی۔ اگر گۄڈٕ أمِس بَجہِ کورِ درٛایاو، خۄداے بچٲیِن، پَتہٕ زَن بٲگرایے مِٹھٲے تہٕ پَتہٕ آسہِ ہا لۄکٕٹ اکھ فیل چھُنہ گژھان۔ اس لیے درٛاوٕے وۄنۍ یِم دۄنوَے کورِ اَسہِ پاسٕے۔ تَے بہٕ حظ چھَس وٕنکٮ۪ن تیٖژاہ خۄش، تیٖژاہ خۄشٕے۔ آسان پننِس مٲلِس ماجہِ لگہِ ہا بَلاے تَمہٕ، نَے نَتہٕ کیٛاہ۔ پَتہٕ کیٛاہ یِم شُرۍ دِنہ اَسے لٔج سا بَلاے، اَسے دِنہ۔ پانسٕے گژھٮ۪کھ زندگی سیٹ کُنہِ جایہِ۔ اَہَن نَتہٕ کیٛاہ اَسہِ دِنہ۔ ہَتَے اوہ ہاے سلیٖمہ، نَے لَگہِ ہا بَلاے، پَتہٕ کیٛاہ یِم اَسے چھےٚ دِوان۔ اگر وٕنکٮ۪ن کَرن کینٛہہ محنتھا وینتھا، دۄہ میون خۄداے کَرٮ۪کھ کُنہِ جایہِ یٲری، اَتے کَرن پَتہٕ پَگاہ خانٛدَرَے۔ چھُنہٕ پَتہٕ آسان ٹٮ۪نشَنٕے۔ اَہَنہِ یِم لٔڑکہٕ نَے چھِ تَمہِ آیہِ پَران۔ تۄہہِ اوسُم نہ سُہ گوٚبُر تہِ۔ سُہ ہے گوٚو پاس، مگر سُہ گوٚو لَمَن لَمنٕے پاس۔ ییٚلہِ تٔمِس پَتہٕ باسیو بہٕ ہٮ۪کہٕ نہٕ پٔرتھٕے، پَتہٕ کیٛاہ ژھٕنُن مِستَر کامہِ سۭتۍ ووٹھ۔ اَہَنہِ توتہِ چھُے سُہ وٕنکٮ۪ن اَصٕل رۄپیہِ 10 زینان۔ اَصٕل، شُکُر ہے تٔمِس رۄبَس کُن۔ مگر تٔمۍ اوٚن سٲنِس گَرَس تہِ بیٚیہِ گاش۔ اگر نہٕ سُہ جَمشِد صٲب اَسہِ گَرٕ وَرٕ چلاوٕنۍ لَگہِ ہا بَلاے، نَے أسۍ کَتہِ پَلہٕ ہَو نَتہٕ۔ اَتھ ییٚلہِ نہٕ اِنسان پَرِ تہِ نہ، تیٚلہِ گژھِ کُنہِ کارَس سۭتۍ ووٹھ ژھٕنٕنۍ نہ، مۄکلیو ٹٮ۪نشَنٕے۔ اَہنہِ، نَے دَپان أمِس رُستُمنِس نیٚچوِس تہِ چھُ تاوَن پیوٚمُت، دَپان تٔمِس تہِ چھُ پٮ۪نسَل کوٚش تہِ واپسٕے آمُت۔ ہَتَے ساجا، یہِ ہاے چھُ لَگہِ ہا بَلاے منٛدچھاوَن ڈَکھ آسان۔ تہٕ اگر اِنسانَس مارکہٕ ژور کَمٕے آسَنَے، مگر اِنسانَے گوٚژھُے نیرُن پاس۔ وٕچھِ، اَسے چھِ شُرۍ أکہِ وٕنکٮ۪ن درٛاے پاسَے۔ وٕنکٮ۪ن چھَس بہٕ کَلہٕ تھوٚد تُلِتھ کَران سارنٕے سۭتۍ کَتھ، نٮ۪بَر تہِ چھَس نیران، سٲری چھِ دِوان مُبارک، دَپان مُبارک چھُ مُبارک۔ اَہنہِ، یہِ چھُ لَگہِ ہا بَلاے یِہِنٛدِ محنتہٕ سۭتۍ۔ نَتہٕ اگر خۄداے کٔرِن رحم، فیل آسہِ، تَلَے بہٕ بوڑٕ ہا نٮ۪بَر نیرنَس۔ یہِ چھُے لَگہِ ہا بَلاے یی۔ اَہنہِ، ییٚلہِ نہٕ تِمَن تہِ تہٕ سُہ پَرنوکھٕے، ییٚلہِ نہٕ شُرۍ تہِ پَرنٲیکھٕے نہٕ، تَے سُہ چھا کَم دربٕدٔری کُن لوٚگمُت۔ یِمَے چھِ أزِکۍ لونڈٕ سٲری لٔگۍمٕتۍ دربٕدٔری کُن۔ البتہ کورِ چھے پَران، کورِ آسہٕ لۄکچار پٮ۪ٹھَے پَران۔ أکہِ ژٕ وٕچھتَن کانٛہہ تہِ کوٗر، وٕنکٮ۪ن چھُ کوٚرمُت ٹاپ، تَتہِ چھُ کوٚرمُت کورٮ۪و۔ اَدٕ یِم لٔڑکہٕ نَے چھِی پَران، نَے لَگہِ ہا بَلاے۔ یِمَن کیٛاہ، لٔڑکَن گوٚژھ صرف یِہوٚے پہلگام، گُلمرگہٕ آسُن، چَکرا بَس۔ ہَتَے نہ سلیٖمہ، یہِ گٔے غلط کَتھ، یہِ چھَکھ ژٕ سراسر وَنان غلط کَتھ۔ اَہنہِ، ییٚلہِ اِنسانَس پَرُن چھُنہ آسان، سُہ حظ چھُ پَران کُنہِ تہِ حالتَس منٛز۔ وۄنۍ ییٚلہِ نہٕ اِنسانَس پَرنُے آسہِ، تٔمِس زَن لَگہِ ہا بَلاے دِکھ چوب تہِ، سُہ چھُنہٕ تیٚلہِ تہِ پَرنٕے۔ أمِس حمید لالنِس نیٚچوِس کُس چھَکھ نہ وٕچھان لَگہِ ہا بَلاے۔ تٔمۍ أنۍمٕتۍ 460 مارکس ٹُوٮ۪لتھَس منٛز، خبر ٹٮ۪نتھَس منٛز کۭتیٛاہ ٲسِس۔ نَے سُہ چھُنہ پَران، اَصلی گوٚو سُے پَرُن۔ ییٚلہِ اِنسانَس شوق چھُ آسان پَرنُکُے، سُہ چھُ پَران کُنہِ تہِ حالتَس منٛز۔ اَڑٮ۪ن چھُنہٕ آسان شوقٕے۔ تَے وَلہ دی بَلاے، بہٕ ہَے آیَس اَمے موٗجوٗب جلدی جلدی نہ۔ مےٚ ما ٲس پَتہٕے أسۍ شۄنٛگۍ نہ کالہٕ سُلے۔ پَتہٕ چھُ وَنان صُبحن نیٚچوٗ، یِتھ پٲٹھۍ اوس کالہٕ ٹٮ۪نتھَس رِزَلٹ۔ مےٚ دوٚپ، أمِس کورِ ہُنٛد بوٗز بَجے سُنٛد، وۄنۍ بوزو لۄکچٲنۍ سُنٛد۔ تَے بہٕ تہِ ہَے گٔیَس پنٛنہِ جایہِ خۄشٕے۔ اَہَن، ییٚتٮ۪ن ہے ہمساے گٔری چھِ توتہِ۔ ہَتَے اوہ ہَے ساجا، اِنسانَے چھُ گژھان خۄشی، بیٚیہِ کیٛاہ ہے۔ تَے ساروی ہُنٛد کھۄتَے روزان اِنسانَس عزتھا، بیٚیہِ نا کِہیٖنۍ۔ أکیٛاہ وٕنکٮ۪نَے چھِ تِم تِم رِشتہٕ دار کران فون، یِم نہٕ زانہوکھ تہِ نہ، تِم تہِ چھِ کران وٕنکٮ۪ن فون، یِم کورِ چھیا پاس، کورِ چھیا پاس۔ تہٕ تٔمِس چھِنہٕ لگیا بلاے، کورٮ۪ن دۄن چھِنہٕ مےٚ تھپھٕے تُلان فونن۔ تِمن چھِ کران تیٖتۍ رِشتہٕ دار فون، مُبارک چھُو، مُبارک چھُو۔ یِہے چھُ عزتہٕ سۭتۍ، بیٚیہِ پننہِ قٲبلیت سۭتۍ تہٕ محنتہٕ سۭتۍ، باقٕے نہ کِہیٖنۍ۔ تہٕ وَلَے، اورَے آسہِ حبیب تہِ پکان نہ، اَتے اَنہِ سُہ مِٹھٲے، گۄڈٕنِچ مِٹھٲے اَنَے بہٕ ژےٚ۔ مٔے ہےٚ ژٕ ٹٮ۪نشن، تٔمۍ سۭتۍ دوٚپ مےٚ، کھٔسِتھ مِٹھٲے أنۍ زِ تِم ڈَبہٕ، یَتھ منٛز تِم رسگول چھِ لگے بلاے آسان۔ سۄے مِٹھٲے اَنی سُہ نہ۔ گۄڈَے اَنَے بہٕ ژےٚ مِٹھٲے، مٔے ہےٚ ژٕ کانٛہہ ٹٮ۪نشن۔ تہٕ بہٕ ہے رَنَے سیُن ویُن نہ، خبر رِشتہٕ دار وِشتہٕ دار ما یِن مُبارکَس نہ، بہٕ تھاوَے سیُن ویُن أنِتھ، سیُن رٔنِتھ۔ ہتا گُلشنہ، وٕچھ تہٕ لگے بلاے، اورَے چھِ سٲری درٛامٕژ پاس۔ اگر ژٕ وٕچھکھ لگے بلاے، یہِ سلیٖم کۭژاہ خۄش چھِ۔ اہنہِ کورِ زٕ درٛایَس پاس، تہٕ یہِ چھُ سونٛچٕنۍ لایقٕے کتھ، آسی خۄش۔ اَمے چھِ سی وَنان آسان، دَپان چھِ سی آسان، یِم گدرٕ لال پرناوتکھ، یِم شُرۍ پرناوتکھ اصل، اَتے روزِ ہا عز تہِ عزت لگے بلاے۔ نتہٕ کرن لفنگِل، نہ ہنہِ نچن سگریٹ تہٕ پیٚیکھ تاون۔ لگے بلاے یِمن اَتہِ تھٲیزِ ہٲبتھ۔ اگر یِمن تھاپڑٕ ژور ورنٕے آسٮ۪کھ نہ، مگر لگے بلاے ہٲبتھ ہے تھٲیزٮ۪کھ۔ چھِ سی دپان، اوترٕ تہِ دوٚپ مےٚ، أمِس ٲسِکھ أمِس لۄکٹِس گدرس صفہٕ دِتمٕتۍ۔ اہنہِ ٲسِن نہٕ تٲرمٕتۍ، ژےٚ ووٚنتھس نہٕ کِہیٖنۍ۔ یِمن گوٚژھ تھاوُن لۄکٹہِ پٮ۪ٹھے ہٲبتھ، تیٚلے چھِ یِم پران، نتہٕ نَے چھِ یِم پران گُلشن لگے بلاے۔ وٕچھتا وۄنۍ۔ مٔمی، مٔے ہےٚ ژٕ ٹٮ۪نشن، تٔمِس ہے چھُ ایمن لالس تیُتھ ذہنٕے، تمہِ تورے گوٚو پتہٕ پاس، تیُتھ ہے چھُ تٔمِس ذہن۔ تٔمِس ہے چھَس بہٕ پرٛٮ۪تھ دۄہ کالچن کالچن ٹٮ۪سٹ کران۔ بہٕ چھَس وٕچھان أمِس کیُتھ چھُ ذہن گوٚمُت۔ بیٚیہِ چھَس بہٕ ونان، ژٕ کیٛاہ چھَکھ پران آسان تتہِ، کیٛاہ پوٚروٕ آز، ماشٹرن کیٛاہ ووٚنوٕ؟ سُہ ہے چھِ اصل پران۔ البتہ یہِ نیٚچوٗ چھُ وُنہِ لۄکٹُے پہمتھ، یہِ چھُنہٕ وُنہِ تَمہِ حساب ذہنس منٛز آمُت کینٛہہ۔ یہِ تہِ ہا یِیہِ وارٕ وارٕ۔ ہتا یِمن ہے چھُ مول ییٖژاہ محنت کران، مٔمی، ییٖژ محنت ہے چھُ سُہ یِہنٛدِ خٲطرٕ کران۔ اہنہِ سۄ یِوان پانس پھیٚکۍ ژٔٹۍ ژٔٹۍ تہٕ یِمن چھُ دِوان پونٛسہٕ تہٕ دِوان چھُکھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ فیٖس۔ اہنہِ یِمے چھِ توتہِ اصل سکوٗلس پران، تتے چھِ تعلیٖم وٲلیٖم تہِ اصل، تتے چھِ لگے بلاے مٔمی۔ 5-5 ساس ہے چھِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ پٮ۪وان یِمن برٕنۍ۔ سُہ چھا لوکل کینٛہہ سکوٗل؟ مٔے ہےٚ ژٕ ٹٮ۪نشن، انشاء اللہ ہے وٕچھزِ ژٕ، زندگٲنی ہوت گٔژھ آسٕنۍ، یِمے انن فٔسٹ پُزیشن۔ ہتے اَوٕ ہے گُلشن لگے بلاے، یِمے پرنٲوزٮ۪کھ پننہِ دِلہٕ سۭتۍ، دِلہٕ سۭتے پرنٲوزٮ۪کھ۔ بیٚیہِ ٲسۍزٮ۪کھ پانہٕ تہِ ٹٮ۪سٹ کران، پران وران چھا اصلٕے، صفہٕ وفہٕ چھا لیکھان کِنہٕ کِہیٖنۍ نہٕ، دستخط کیُتھ چھُکھ لگے بلاے۔ آز نہ چھے پرنہٕ ورٲے بیٚیہِ شوٗبہٕ، شوٗبٕے نہ چھے پرنہٕ ورٲے لگہِ۔ تہٕ یہِ چھُے آز کھسان اِنٹرنیٹس یہِ رِزلٹ، کُجا سانہِ وقتہٕ؟ پتہٕ اوس آسان سکوٗلن منٛز رش اوس آسان یِتھے پٲٹھۍ، ٲسۍ وٕچھان خبر اَسہِ کیٛاہ دِوان ٲسۍ مارکس کارڈ کینٛہہ تام۔ تۄہہِ سُہ اوس سُے پرٛون وقت، آزے چھُ ڈِجٹل زمانہٕ لگیا بلاے۔ بہٕ ہے ٲسٕس نِوان اَتھٕ لَوُن کِتاب، ٹھیلَس منٛزے ٲسٕس نِوان اَتھٕ لَوُن تہٕ گژھان ٲسٕس سکوٗل۔ تَتہِ ٲسۍ پَتہٕ آسان پٔتھرِ پٮ۪ٹھ لَژھ پَتہٕ ٲس آسان۔ آزے یِمَن توتہِ فیسلٹی یوت چھِ، لگیا بلاے بینچ چھِکھ، پرٛٮ۪تھ کینٛہہ چھُ آز یِوان ایویلیبل سارنٕے بَچَن۔